بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناوو أسۍ بیٖنٕز تہٕ ہاکھ مۄنٛجہِ، یِمن ہٕنٛز ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن بیٖنٕز نِمژٕ۔ وۄنۍ کرو أسۍ گۄڈٕنٮ۪تھ یِمن نیُک نیُک۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن مۄکلو أسۍ نیُک نیُک کٔرِتھ۔ اَمہِ پَتہٕ نی اَسہِ وۄنۍ ییٚتٮ۪ن ہاکھ مۄنٛجہِ تہٕ یِمَن تُلو أسۍ گۄڈٕنٮ۪تھ دٮ۪ل۔ ہاکھ مۄنٛجن مۄکلو أسۍ دٮ۪ل تُلِتھ۔ اَمہِ پَتہٕ بَناوو أسۍ یِمَن لۄکچہِ لۄکچہِ پٔترِ۔ اَمہِ پَتہٕ چھَلہوکھ وۄنۍ أسۍ یِم ہاکھ مۄنٛجہِ تہٕ بیٖنٕز اَصٕل پٲٹھۍ۔ سبزی مۄکلٲو أسۍ چھٔلِتھ۔ اَمہِ پَتہٕ نِمو أسۍ دانَس پٮ۪ٹھ پریشر، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز تیز پتہ، سبٕز ٲل، بٕڈ ٲل تہٕ دالچیٖن۔ یِم کرہوکھ أسۍ ییٚتٮ۪ن ہلکہٕ فرٛاے۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ، یِمَن اَسہِ نیُک نیُک کٔرِتھ اوس تھوٚمُت، تہٕ بیٚیہِ ترٛاوو وۄنۍ أسۍ رُہَن۔ گَنٛڈٕ تہٕ رُہَن کَرو وۄنۍ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ تہٕ رُہَن چھُ فرٛاے گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز بیٖنٕز تہٕ ہاکہٕ مۄنٛجہِ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ منٛز نوٗن چمچہٕ زٕ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ لگ بگ 5 مِنٹَن ٹھانٛڈ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ بیٖنٕز تہٕ ہاکہٕ مۄنٛجہِ کَرہوکھ وۄنۍ أسۍ تیٖتِس کالَس فرٛاے، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمو دیُت تیٖل واپَس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگَن چمچہٕ زٕ۔ لیٚدٕر تہٕ مرژٕوانٛگَن رَلاوو وۄنۍ أسۍ ہاکہٕ مۄنٛجَن تہٕ بیٖنزَن سۭتۍ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آب لیٖٹر اوٚڑ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ لِڈ بنٛد کٔرِتھ، دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ۔ ترٛےٚ ترٛےٚ وِسلہٕ بعد والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکہٕ مۄنٛجہِ تہٕ بیٖنٕز چھِ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تُہۍ سٲنۍ أزِچ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔